وسلاما عليك يا حبيب الله، صلاة وسلاما عليك يا خليل الله، وعلى آلك وأصحابك يا نور الله. محمد بے کسن ہُنٛد کس محمد، دلُک آرام روحُک رس محمد۔ نجات چھے کُنی وتھ، رٹ یِہے وتھ، محمد بس محمد، بس محمد۔ سٲری پرو رٔلِتھ مِلِتھ پٔرۍ پٔرۍ لٔگۍ زِ ہے تس پیغمبرس، یسٕنٛدِس دورس رحمت چھِ جٲری۔ کٲلۍ ییٚلہِ حق لگہِ روزِ محشرس، تس کُن اُمیدوار آسن سٲری۔ کٲلۍ ییٚلہِ حق لگہِ روزِ محشرس، تس کُن اُمیدوار آسن سٲری۔ بلغ العلا بكماله، كشف الدجى بجماله، حسنت جميع خصاله، صلوا عليه وآله۔ محترم سامعین و ناظرین، بزرگو، دوستو، نوجوانانِ ملت، بالتخصیص حضرت علامہ مولانا مفتی قمر الدین اویسی صاحب، سرپرست اعلیٰ مدرسہ ہدایت البنات کرالہارہ بارہمولہ، و محترم جناب قاری و حافظ یاسر صاحب و دیگر علماء، طلباء، عزیز ساتھیو، اللہ تعالیٰ سٕنٛدیو ٹاٹھیو دیوانو، نبی مکرم صلی اللہ تعالیٰ علیہ وسلم سٕنٛدیو محبینو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ سامعین و ناظرین، بہٕ ناچیز تہِ چھُس روزان اسلام آباد۔ وادی کشمیرس منٛز اکھ عظیم ادارٕ دارالعلوم شاہ ہمدان پامپور۔ تتہِ چھُس بہٕ ایز تدریسی خدمات دِوان انجام، ایز پرنسپل۔ بارہمولہ سۭتۍ چھِ بڑٕ عظیم نسبت اسہِ، مضبوط نسبت اسہِ۔ اس لیے چھِ یِمن مجالسن منٛز أسۍ حٲضِر گژھان۔ بہرحال، أسۍ چھِ سٲری زانان، تُہۍ تہٕ أسۍ وٕنکٮ۪ن یَس انتظار چھِ کران، سۄ چھِ وادی کشمیرٕچ اکھ عظیم شخصیت، غازی ملت، کشمیرٕچ شان تہٕ بان، عظیم عالم دین ییٚمہِ وادی ہٕنٛدۍ، حضرت علامہ مولانا عبدالرشید داودی صاحب حفظہ اللہ۔ تِمو اوٚن تشریف اور ہم سب انہیں دیکھنا چاہتے ہیں، ملنا چاہتے ہیں، اور صبح سے آپ انتظار میں بیٹھے، آپ انہیں سننا چاہتے ہیں۔ آپ کی تڑپ، آپ کی برداشت کو ہم محسوس کر رہے ہیں، اور جلد ہی وہ آپ کے سامنے آ جائیں گے، اور یہ ساری خواہشیں، تمنائیں، امنگیں آپ کی پوری ہو جائیں گی انشاءاللہ۔ بس کینژس کالس چھُس بہٕ تۄہہِ برونٛٹھ کَنہِ حٲضِر، تَمہِ پتہٕ اَنن داودی صٲب پانے تشریف۔ مدرسہ فیضان بتول للبنات چھُ ییٚتہِ چلان۔ تمہیدی کلمات بغٲر کرو أسۍ مقصدٕچ کتھ تۄہہِ برونٛٹھ کَنہِ بیان۔ اللہ تعالیٰ ہن یِتھ پٲٹھۍ مرد حضراتن چھِ دینٕچ خدمت ہیٚژمٕژ، تِتھ پٲٹھۍ چھِ تسلسل سان اللہ تعالیٰ ہن 1400 ؤری ہٮ۪تھ یا ینہٕ پٮ۪ٹھ اللہ تعالیٰ ہن یہِ کائنات بنٲو، تنہٕ پٮ۪ٹھ چھِ اللہ تعالیٰ ہن اسلامٕچ، دینٕچ خدمت خواتیٖنن نِش تہِ ہیٚژمٕژ۔ مردوٕے یوت چھُ دینِ اسلامس آبیٲری کٔرمٕژ، خواتیٖنو تہِ چھِ پننہِ قربٲنی جانثٲری ہٕنٛدۍ علمی، عملی اور دینی خدمات انجام دِتمٕتۍ۔ لہذا اسی کی کڑی چھُ مدرسہ فیضان بتول للبنات تہِ، یس دراصل پیداوار چھِ مدرسہ ہدایت البنات کریالہارٕچ۔ ییٚمیُک سرپرست پانے مفتی قمر الدین اویسی صٲب چھِ۔ تُہۍ ٲسِو اِشارٕ سمجھان میون وننُک مطلب کیٛاہ چھُ۔ اوے چھِ بعض خواتین تِم، سامعین و ناظرین، بعض خواتین چھِ تِم، یِم مردن ہٕنٛدِ کھۄتہٕ زیادٕ عقل مند، دانا چھِ اور ہوشیار چھِ، حقیقت پسند تہِ چھِ اور مردن ہٕنٛدِ کھۄتہٕ چھِ زیادٕ خدمات دین تہِ انجام دِژمٕژ۔ قرآن پاکس منٛز چھُ سورہ نمل اور أتھۍ سۭتۍ سۭتۍ ہسا چھُ سورۃ القصص۔ اتھ منٛز چھُ اللہ تعالیٰ بیان کران حضرت سلیمان علیہ السلام سٕنٛدِس زمانس منٛز اکھ عظیم خاتون، حضرت ملکہ بلقیس رضی اللہ تعالی عنہا۔ أمۍ سُنٛد قصہٕ چھُ بیان کران، مجھے اسے بیان نہیں کرنا ہے۔ میں خواتین کی عظمت، شان و شوکت اور ان کے خدمات دین کو آپ کے سامنے رکھنا چاہتا ہوں۔ ملکہ بلقیس رضی اللہ تعالی عنہا، ییٚلہِ پرندے ہدہدن رسول کریم صلی اللہ علیہ وسلم نِش یہِ خبر أنۍ، ملکہ سبا، انی وجدت امرأة تملکہم، مےٚ حض وُچھ تِمن منٛز کینٛہہ عجیب کتھ۔ تِمن حض چھِ تِہنٛز بادشاہ یۄس ملکہ چھِ بنیمٕژ، سۄ حض چھِ اکھ خاتون۔ سۄ حض چھِ اکھ خاتون۔ بیٛاکھ تعجبٕچ کتھ چھِ تِمن منٛز یہِ کہ اوتیت من کل شیء، پروردگار عالمینن چھُ تٔمِس ہر کانٛہہ چیٖز عطا کوٚرمُت۔ بادشاہ ٲس، ییٚلہِ بادشاہ ٲس، ملکہ ٲس، ربن اوس ہر کانٛہہ فضل و کرم تٔمِس عطا کوٚرمُت، ہر چیز اسے عطا کی گئی تھی۔ بیٛاکھ تعجبٕچ کتھ حض چھِ، ولہا عرش عظیم، تٔمِس چھُ خداین اکھ عظیم تخت کوٚرمُت عطا۔ یتھ تختس متعلق سلیمان علیہ السلامن پننٮ۪ن دربارین ونیو کُس انہِ سُہ، مگر مےٚ چھِنہٕ تختٕچ ذِکر ییٚتہِ کرٕنۍ کینٛہہ۔ ولہا عرش عظیم۔ بیٛاکھ تعجبٕچ کتھ حض چھِ تِمن منٛز یہِ کہ وجدتہا وقومہا یسجدون للشمس من دون اللہ۔ مےٚ حض وُچھ سۄ تہٕ تٔمۍ سُنٛد قوم، تِم وُچھِم آفتابس خدایس ترٲوِتھ پرستش کران۔ وہ آفتاب کی عبادت کرتے ہیں، سورج کی عبادت کرتے ہیں، شمس کی عبادت کرتے ہیں، خدا کو چھوڑ کر۔ ییٚلہِ ہدہد پرندن یہِ سورُے واقعہ ووٚن نا کٔمِس؟ سلیمان علیہ السلام۔ سلیمان علیہ السلامن سوٗز خط ملکہ بلقیسس۔ تتھ خطس منٛز دِژنس اسلامٕچ دعوت۔ کیٛاہ دِژنس اسلامٕچ؟ وہ ملکہ تھی، وہ بادشاہ تھی۔ قرآن چھُ پانہٕ کران بیان، اوتیت من کل شیء، تٔمِس اوس ہر کانٛہہ چیٖز عطا آمُت کرنہٕ، سارے اسباب مہیا تھے اس کے سامنے، مگر اس کے باوجود بھی تیٖژاہ حقیقت پسند ٲس، سۄ دانا ٲس، سۄ حکمت واجہِ ٲس، سۄ فہم و فراست واجہِ ٲس، اور سۄ عقل مند شخصیت ٲس سۄ۔ یُتھُے سلیمان علیہ السلام سُنٛد دعوت اسلامُک پیغام ووت یوت، بغیر سوچ و سمجھے، ضد اور ہٹ دھرمی کے، عناد اور دشمنی، حسد و بغض کو چھوڑ کر فوراً پہلی فرصت میں انہوں نے اسلام قبول کر لیا۔ پہلی فرصت میں انہوں نے اسلام قبول کر لیا۔ خداے سُنٛد پیغمبر تہِ توٚگُس پرٛزناوُن اور خداے سٕنٛز وحدانیت تہِ چھِ تٔمِس پرٛزناوٕنۍ۔ یہِ ٲس سمجھدٲری، یہِ ٲس فہم و فراست، یہِ ٲس عقل مندی، یہِ ٲس دانائی۔ مگر اس کے مقابل میں سورہ قصص منٛزٕے چھُ خداین بیان کوٚرمُت، اکھ مرد تہِ اوس ییٚمِس ناو اوس فرعون، ہوشیار تہِ اوس، دولت مند تہِ اوس، بادشاہ تہِ اوس۔ تٔمِس آو خداے سُنٛد پیغمبر دعوت اسلام ہٮ۪تھ، وحدانیت خداے سُنٛد پیغام ہٮ۪تھ۔ نہ وہ خدا کے پیغمبر کو پہچان سکا اور نہ وہ خدا کو پہچان سکا ہے۔ مرد ٲسِتھ، بادشاہ ٲسِتھ، ہوشیار ٲسِتھ، مگر نہ تٔجِس دیٖنٕچ خدمت انجام دی، نہ توٚگُس اسلام، صحیح دین تہٕ صحیح مذہب پرٛزناوُن۔ مگر اس کے مقابلے میں ملکہ بلقیس، انہوں نے خوشی سے، محبت سے، شوق اور جذبے سے اسلام کو گلے سے لگا لیا ہے۔ یہِ چھُ ثٲبت کران، بعض خواتین وہ ہیں جو مردوں سے زیادہ عقل مند، فہم و فراست اور سمجھدار عورتیں ہیں۔ لہذا مردوٕے یوت چھُنہٕ دیٖن چہِ کامہِ دِژمٕژ انجام، یِم چھِ خواتیٖنو تہِ خدمات دیٖن دِژمٕژ انجام۔ أسۍ چھِ سۄے اُمید کران، مدرسہ فیضان بتول للبنات چھِ یِم بچہِ ییٚتہِ یِم پران یا پرناوان چھِ، یہ بھی اسی شوق، جذبے اور محبت کے ساتھ دین اسلام کو اپنے سینے کے ساتھ لگائیں گے۔ یعنی انشاءاللہ مبارک تِمن والدینن یِہنٛز بچی اتہِ پران چھِ، مبارک تِمن والدینن یِہنٛز بچی اتہِ پرناوان چھِ۔ یِہٕنٛز بٔچی اَتہِ پرناوان چھِ، مُبارک تِمن۔ اور تِہنٛدِ خٲطرٕ چھُ جنتٕے یِمو یِم تیار کٔرۍ۔ توجہ سے سنیے، صرف یُتُے یوت نہٕ کینٛہہ۔ یِتھے پٲٹھۍ چھُ فرعون سٕنٛدِس محلس منٛز اکھ خاتوٗن پلان۔ سۄ پلے تتی، بٔڑ گٔے تتی۔ وہ فرعون کی بیوی تھی، آسیہ بنت مزاحم رضی اللہ تعالی عنہا، حضرت آسیہ۔ فرعونس آیہِ نہٕ عقل، تٔمِس توٚگ نہٕ سیدنا موسیٰ کلیم اللہ یہِ ہسا یہِ پرزناوُن، مگر حضرت آسیہ رضی اللہ تعالیٰ عنہس توٚگ پرزناوُن، تٔمِس توٚگ خدا تہِ پرزناوُن۔ ہُہ روٗد ضدس، عنادس، دشمنی تہٕ ہٹ دھرمی پٮ۪ٹھ، مگر یہِ درٛاے أمۍ سٕنٛدِ کھۄتہٕ سمجھدار، تٔمۍ اوٚن ایمان۔ تٔمۍ اوٚن ایمان، حضرت آسیہن اوٚن ایمان رضی اللہ تعالی عنہا۔ توجہ سے سنیے، صرف یُتُے یوت نہٕ کینٛہہ، جب ہم تاریخ کو آگے لے کر چلتے ہیں، رسول اللہ صلی اللہ تعالی علیہ وسلم سٕنٛدِس زمانس منٛز تہِ آسہٕ ایسی عظیم خواتین جنہوں نے ایسی ایسی قربانی اور جانثاری اسلام کے لیے، دین اسلام کی خدمت کے لیے انجام دی ہے۔ ییٚمِچ نہٕ مثال آز أسۍ ہٮ۪کو پیش کٔرِتھ۔ توجہ۔ محترم، اَسہِ چھُ پیر صاحب آئے اور آپ ان کو دیکھتے ہیں انشاءاللہ۔ ماشاءاللہ، یہ تو بڑی اچھی بات ہے۔ ہم تھوڑی دیر کے لیے آپ کے سامنے کھڑے ہیں۔ مقصدٕچ کتھ یی تُہۍ تیٚلی سمجھ، ییٚلہِ ہسا تُہۍ توجہ تھٲیِو میانہِ کُن۔ رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِس زمانس منٛز تہِ آسہٕ یِم کینٛہہ خواتین یِمو عظیم خدمات دِژ انجام۔ تِمو منٛز ٲس حضرت سیدۃ النساء حضرت خدیجۃ الکبریٰ رضی اللہ تعالی عنہا، حضرت سیدہ عائشہ صدیقہ رضی اللہ تعالی عنہا، حضرت سیدہ زاہدہ طاہرہ پاکیزہ، حضرت سیدۃ النساء فاطمۃ الزہرا رضی اللہ تعالی عنہا۔ رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِس دولت خانس منٛز آسہٕ یِم ترٛٮ۪نوَے خواتین آسان۔ حضرت خدیجۃ الکبریٰ رضی اللہ تعالی عنہا تہِ ٲس نا تَتہِ، حضرت عائشہ صدیقہ تہِ تَتہِ، فاطمۃ الزہرا تہِ تَتہِ۔ حضرت خدیجۃ الکبریٰ رضی اللہ تعالیٰ عنہا یۄس قربٲنی، یۄس جانثاری، یۄس خدمت دِژ انجام، سۄ ہیٚکہِ نہٕ بیٚیہِ کانٛہہ انجام دِتھ۔ آپ ان کی خدمات سے واقف ہوں گے۔ تٔمۍ کیٛاہ کوٚر؟ رسول اللہ صلی اللہ علیہ وسلم سٕنٛز خدمت تہِ کٔرٕن، نبی پاک صلی اللہ علیہ وسلمس تسلی تہِ دِوان اور پنُن مال تہِ کوٚرُن تِمن پٮ۪ٹھ خرٕچ۔ تکالیف تُلِتھ، بھوک و پیاس کٔرٕن برداشت، مصیبت کٔرٕن برداشت۔ 3 ؤرین ییٚلہِ شعب ابی طالبس منٛز رسول اللہ صلی اللہ تعالیٰ علیہ وسلم سۭتۍ سوشل بائیکاٹ آو کرنہٕ، حضرت خدیجۃ الکبریٰ رضی اللہ تعالیٰ عنہا نے ساتھ نہیں چھوڑا۔ وہ ساتھ رہی، بھوک و پیاس برداشت کیا ہے، اپنا مال مصطفیٰ صلی اللہ علیہ وسلم کے قدموں میں خرچ کر دیا ہے، مگر ساتھ ترٛووُن نہٕ نبی کریم صلی اللہ تعالیٰ علیہ وسلم سُنٛد۔ توجہ۔ ساتھ ترٛووُن نہٕ کِہیٖنۍ۔ لہذا یہِ چھُ درس ہمارے معاشرے کے لیے اور ہمارے لیے۔ ہمیں بھی چاہیے ہم اپنے مال کو اسلام پر خرچ کریں، دین پر خرچ کریں۔ اَسہِ پَزِ تِتھَے پٲٹھۍ تَمی جذبہٕ شوق سان تہٕ محبت سان یہِ دین اسلام پننِس سیٖنس سۭتۍ لگاوُن، یِتھ پٲٹھۍ سیدۃ النساء حضرت خدیجۃ الکبریٰ رضی اللہ تعالیٰ عنہا لگوو۔ تِمو کوٚر بھوک و پیاس، تکالیف و مصیبت برداشت۔ یِہوٚے وجہ چھُ خدایَن کوٚرُس یہِ مقام، یہِ مرتبہ، یہِ شان، یہِ شوکت، یہِ عظمت عطا کہِ ییٚلہِ غارِ حراہس منٛز اورٕ ٲس غذا ہٮ۪تھ پکان رسول کریم صلی اللہ تعالیٰ علیہ وسلم نِش، سید حضرت جبرائیل علیہ السلام آو، سیدنا جبرائیل علیہ السلام آو، دوٚپُن، یا رسول اللہ صلی اللہ علیہ وسلم، اورٕ حض چھے حضرت خدیجۃ الکبریٰ پکان، تٔمِس دٔپۍ زِ چٲنۍ رۄبن ؤنی ژےٚ سلام، بیٚیہِ دِژنَے یہِ بشارت، جنتس منٛز چھُ چانہِ خٲطرٕ موتین ہُنٛد اکھ محل تیار۔ یہ انعام، یہ اللہ کی طرف سے یہ فضل، یہ کرم، یہ ان کی بے مثال قربانیوں کے لیے تھا۔ یہِ اوس تٔمۍ جانثاری ہٕنٛدِ خٲطرٕ، یہِ اوس تٔمۍ خدمت خٲطرٕ، یۄس أمۍ رسول کریم صلی اللہ تعالیٰ علیہ وسلم سٕنٛدِ خٲطرٕ، دین اسلام خٲطرٕ تُل۔ یہ وہ خاتون تھی، ییٚلہِ أمِس پیغامٕے یوت آو دِنہٕ، أمۍ اوٚن گۄڈٕنیتھ اسلام۔ أمۍ اوٚن، تَتہِ اوس ابو جہل تہِ، تٔمۍ اوٚن نہٕ، تَتہِ اوس عتبہ تہِ، شیبہ تہِ، تِمن توٚگ نہٕ، مردن توٚگ نہٕ پرٛزناوُن۔ وہ ٲس خاتون، اس نے خاتون بن کر پہچانا۔ ہُم ٲسۍ مرد، تِم ٲسۍ پانس سردار سمجھان، تِم ٲسۍ پانس عقل مند سمجھان۔ تِم درٛاے احمق بیوقوف، بغض و حسد اور عناد و دشمنی نے انہیں اسلام کے دامن میں چھپنے نہ دیا، مگر اس نے اپنے دامن کو اسلام کی خوشبو سے آبیار کر دیا۔ سامعین و ناظرین، لہذا یِم چھِ خواتینن ہٕنٛز خدمات۔ اسہِ تہِ پزِ تِتھے پٲٹھۍ پنُن بال، پنُن مال خدمت اسلام خٲطرٕ پیش کرُن۔ اور امہِ خٲطرٕ چھُ اکھ توجہ، بہترین سرمایہ، تِم چھِ بنات، مدارس البنات، یا بہترین سرمایہ مدرسے فیضان بتول للبنات۔ اتہِ یِم وٕنکٮ۪ن جو اسلام کی بیٹیاں اتہِ تعلیٖم حٲصِل چھِ کران، یِم اسلام چہِ یِم کورِ، سانہِ کورِ اتہِ تعلیٖم حٲصِل چھِ کران، یہ دین کی خدمت کے لیے، دین کی اشاعت کے لیے، دین کی تبلیغ کے لیے وہاں بیٹھی ہے۔ لہذا ہمیں چاہیے یِمن دِمو حوصلہ، یِہُنٛد شوق تہٕ جذبہٕ، یہِ محبت تھاوو برقرار، اپنے مال سے اس کی مدد کرے، تاکہ سون ناو تہِ یی لیکھنہٕ تِمو افرادو منٛز یِمو دین اسلام کی خدمت خٲطرٕ پنُن مال خرٕچ کوٚر۔ صرف اتنا ہی نہیں ہے سامعین و ناظرین، دین اسلامٕچ خدمت، اوے ووٚن مےٚ، یِتھ پٲٹھۍ مردو چھِ دِژمٕژ انجام، تِتھے پٲٹھۍ چھِ خواتینو تہِ انجام دِژمٕژ۔ اسی گھر میں پلنے والی ایک عظیم خاتون، یۄس واریاہن صفاتن ہٕنٛز، اوصاف احسان ہٕنٛز حاملہ ٲس، سۄ ٲس سیدۃ النساء حضرت عائشہ صدیقہ رضی اللہ تعالی عنہا۔ أمِس یِم خداین بہترین اوصاف ٲسۍ کٔرمٕتۍ عطا، یِمن بہترین اوصافن ہٕنٛز یہِ مالکہ ٲس، تِمو منٛز اوس اکھ بہترین صفت، بہترین حسن تہٕ خلق أمِس منٛز۔ یہِ ٲس صاحب علم، یہِ ٲس صاحب علم، یہِ ٲس صحابہ منٛز بٔڑ عالمہ تہٕ فقیہہ۔ توجہ سے سنیں، یِم محدثینو احادیثن ہٕنٛدۍ راویان چھِنہ گِنٲومٕتۍ، کیٛاہ؟ احادیثن ہٕنٛدۍ راویان چھِ گِنٲومٕتۍ، تِمن چھِ محدثینو ترٛےٚ قٕسم کٔرمٕتۍ۔ محترم مفتی صٲب چھِ ییٚتھی بِہِتھ، یِم کرن اصلاح تہِ اتھ پٮ۪ٹھ۔ کٔژ قٕسم؟ ترٛےٚ قٕسم۔ ییٚمِس صحابیس نِش 1000 زیادٕ چھِنہ حدیث مروی، کوٗتاہ؟ شاباش، ؤنِو کوٗتاہ؟ بھئی، یہ باتیں کم سننے کو ملتی ہیں تقاریر میں۔ 1000 زیادٕ مروی۔ تِمن چھِ ونان، تِمن صحابن، تِمن راوین چھِ ونان مکثرین۔ کیٛاہ؟ مکثرین گوٚو یِمن نِش چھِ زیادٕ حدیث مروی۔ کۭتیاہ؟ 1000 زیادٕ۔ یِمن نِش 100 سے لے کر 1000 تک، 100 پٮ۪ٹھ 1000 تام چھِنہ احادیث مروی، تِمن چھِ ونان متوسطین۔ موبایل تھٲیِو کُن، بہٕ آسہٕ نہٕ ٹایم وٕچھان۔ کیٛاہ چھِ ونان تِمن؟ متوسطین چھِ ونان تِمن۔ یِم وۄنۍ 1 پٮ۪ٹھ 100 تام، یعنی 100 یا 100 کھۄتہٕ کم چھِ۔ تُہۍ چھِوا سمجھان؟ ہے نا؟ تِمن چھِ ونان مقلین۔ توجہ۔ تو لہذا ساروی کھۄتہٕ زیادٕ بہتر کم چھِ؟ یِم مکثرینو منٛز چھِ۔ زیادٕ خدمت کمو چھِ وۄنۍ انجام دِژمٕژ؟ یِم مکثرینو منٛز چھِ۔ یِمن 1000 زیادٕ یِمن نِش احادیث مروی چھِ۔ ماشاء اللہ، سبحان اللہ۔ تِمو منٛز چھُ سر فہرست، تِمو منٛز چھُ ناو سیدہ عائشہ صدیقہ رضی اللہ تعالیٰ عنہ سُنٛد مبارک ناو تہِ۔ 2210 حدیث چھِ یِمن نِش مروی۔ صحابو منٛز یُس گۄڈٕنِکِس نمبرس پٮ۪ٹھ، ییٚمِس زیادٕ حدیث مروی، 5374 حدیث، سُہ چھُ حضرت سیدنا ابو ہریرہ رضی اللہ تعالیٰ عنہ۔ دوٚیمِس نمبرس پٮ۪ٹھ حضرت سیدنا عبداللہ بن عمر، ترٛیٚیمِس نمبرس پٮ۪ٹھ حضرت سیدنا انس بن مالک، ژوٗرمِس نمبرس پٮ۪ٹھ صحابہ منٛز ساروی کھۄتہٕ زیادٕ حدیث کرن واجِنۍ ییٚمہِ اُمتٕچ عظیٖم خاتوٗن، سٲنۍ موج سیدہ عائشہ صدیقہ رضی اللہ تعالیٰ عنہا۔ تُہۍ چھِوا سٲری سمجھان؟ لہذا خدمت اسلام، یہِ حدیث، یہِ دیٖن، یہِ اسلام، یِتھ پٲٹھۍ مردو چھُ برونٛٹھ پکنومُت، تِتھ پٲٹھۍ چھِ خواتیٖنو تہِ عظیٖم کارنامہٕ تہٕ عظیٖم کامہِ تہٕ خدمات یہِ دیٖن برونٛٹھ پکناونس منٛز انجام دِژمٕژ۔ تُہۍ چھا سٲری سمجھان؟ یہِ ٲس حدیث پرناوان، درس حدیث دِوان پننٮ۪ن گرِکٮ۪ن، پننٮ۪ن رشتہٕ دارن۔ صحابن ٲس یہِ پردٕ پٔتۍ کِنۍ دِوان درس حدیث۔ صحابہ فرماتے ہیں، بعض صحابہ ایسے تھے، یِمن نہٕ مشکلات، یعنی دین اسلامک مسائل حل ٲسۍ گژھان کینٛہہ، تو وہ حل کرنے کے لیے دربار عائشہ صدیقہ میں آ جاتے تھے۔ یہِ ٲس عظمت، یہِ ٲس شان، یہِ ٲس فوقیت، یہِ اوس رتبہٕ مقام کوٚرمُت عطا علمُک سیدہ عائشہ صدیقہ رضی اللہ تعالیٰ عنہا۔ لہذا تٔتھۍ سنتس طریقس پٮ۪ٹھ چھُ یہِ پیومُت مدرسہ فیضان بتول للبنات تہِ۔ سۄے خدمت، سۄے اشاعت، سُے تبلیغ دین، سۄے خدمات دین انجام دِنہٕ خٲطرٕ چھُ ییٚمہِ ادارُک قیام گوٚمُت۔ اس لیے اغراض و مقاصد کے خاطر اس ادارے کا قیام ہوا ہے۔ صرف ییٚمہِ یوتن نہٕ کینٛہہ، یُس کرٛالہارس منٛز مدرسہ ہدایت البنات تہِ چھُ، مےٚ ووٚن نا، یہِ چھِ تَمچی پیداوار۔ میں آگے ہو سکتا ہے اگر ٹائم ملے اشارہ دوں گا۔ اچھا، یُتُے یوتن نہٕ کینٛہہ، أتھۍ گرس منٛز ٲس اکھ خاتوٗن، ییٚمِس ناو اوس سیدۃ النساء اہل الجنت حضرت فاطمہ رضی اللہ عنہا۔ أمِس کۄس عظمت مقام اوس کوٚرمُت عطا؟ اچھا، یہِ ٲس گرِ تہِ سارے کامہِ دِوان انجام، رۄب سٕنٛز عبادت۔ مےٚ دوٚپ نا، یِمو چھِ دیٖنی، علمی تہٕ عملی، ترٛٮ۪نوَے، دیٖنی، علمی تہٕ عملی۔ عملی مٲدانس منٛز یِم خدمات یا یِم کارنام انجام چھِ دِتمٕتۍ، یُس شان و شوکت، عظمت تہٕ رُتبہٕ چھُ سیدہ فاطمۃ الزہرا رضی اللہ تعالیٰ عنہا، سۄ مثال چھنہٕ اَسہِ مِلان۔ اچھا، پانہٕ ٲس گرِچہِ سارے کامہِ کران، کیٛاہ ٲس؟ سارے۔ اما اکھ وقتا ووت، رسول اللہ صلی اللہ علیہ وسلم نِش آیہِ کینٛہہ غلام تہٕ خادمہ۔ ٹھیٖک؟ یہِ گٔے عرض کرنہِ، یا رسول اللہ صلی اللہ علیہ وسلم، ہتہٕ حض گرِچہِ کامہِ چھِ واریاہ زیادٕ، مےٚ گٔژھ اکھ خادمہ، مےٚ گٔژھ اکھ کنیز آسٕنۍ۔ نبی پاک صلی اللہ علیہ وسلمو دِژٕس نہٕ۔ تِمو دوٚپُس، بہٕ دِمے امہِ کھۄتہٕ بہتریٖن تحفہٕ۔ آپ سمجھے نا، آپ سوچے، سنے، تُہۍ بوٗزِو آرام سان، تُہۍ وٕچھِو کتھ کیٛاہ چھِ یہِ۔ یہِ چھِ اثر کرن واجی کتھ۔ نبی پاک صلی اللہ علیہ وسلمو دوٚپُس، بہٕ دِمے امہِ کھۄتہٕ بہتریٖن تحفہٕ۔ خادمہ دِژنس نہٕ، دوٚپنس، ژٕ ٲسۍ کران کٲم، ژٕ ٲسۍ پران تسبیح فاطمہ۔ تُہۍ چھِو نا سارنٕے پتہ؟ تسبیح فاطمہ چھو نا پتہ؟ سبحان اللہ، الحمدللہ، اللہ اکبر، 33، 33 تہٕ 34۔ چھو نا تۄہہِ یہِ معلوٗم؟ دوٚپنس، یہِ چھُ امہِ کھۄتہٕ بہتریٖن تحفہٕ۔ خادمہ دِژنس نہٕ۔ تُہۍ چھا سٲری سمجھان؟ خادمہ دِژنس نہٕ۔ بلاے لگہٕ ہاے ٹاٹھہِ نبی، زُو لگہٕ ہاے اتھ فٲصلس، اتھ دوٗر اندیشی، اتھ تصورس، اتھ تفکرس۔ یہِ اوس قیامتس تام نظر۔ قیامتس تام ٲس یہِ نظر خواتین اسلامیہن پٮ۪ٹھ۔ اگر رسول اللہ صلی اللہ علیہ وسلمو پننہِ کورِ خادمہ دِژاے مدتہٕ خٲطرٕ، أزِچ خاتوٗن دپہِ ہا، ییٚلہِ نبی سٕنٛز کورِ خادمہ تھٲو، بہٕ تہِ تھاو۔ ییٚلہِ نبی سٕنٛز کورِ خادمہ تھٲو، بہٕ تہِ تھاو گرس منٛز خادمہ، مےٚ چھَنہٕ گرٕچ کٲم لٲزِم کرٕنۍ۔ ییٚلہِ نہٕ نبی سٕنٛز کورِ ٲس، مےٚ تہِ چھَنہٕ ضروٗری کرٕنۍ۔ تُہۍ چھا سمجھان؟ تفکر کیٛاہ ٲس؟ دوٗر اندیشی کیٛاہ ٲس؟ یہِ چھُ نبوتُک کمال، یہِ چھُ عظیٖم معجزہ رسول کریم صلی اللہ علیہ وسلم سُنٛد۔ دوٚپنس، لختے جگر نورے نظر، بہتریٖن تحفہٕ دِمے، مگر خادمہ، کیٛازِ مےٚ چھَنہٕ ژےٚ یوت، مجھے قیامت تک آنے والی تمام غریب خواتین کی طرف بھی نظر کرنی پڑے گی۔ تِمن آسن نہٕ خواتین، لہذا امہِ سۭتۍ چھُ یہِ ثٲبت گژھان، ایک عورت دین کی خدمات بھی انجام دے، علم بھی حاصل کرے، مگر گھر کے کام بھی اور گھر کے کام کاج بھی، گھر کی دیکھ بھال بھی انجام دے۔ یہِ چھِ أمۍ سٕنٛز ذمہٕ دٲری۔ یِہوٚے وجہ چھُ أمِس چھِ زیادٕ ذمہٕ دٲری۔ مردس چھِ صرف نیٚبرِم کٲم، ہُمِس چھِ دیٖنی خدمات، مردٕ سٕنٛز خدمات اور گرچہِ کامہِ تہِ، گرچہِ ذمہٕ دٲری تہٕ بچن ہٕنٛز پرورش۔ أمِس پٮ۪ٹھ چھِ زیادٕ ذمہٕ دٲری، لہذا یہِ گژھِ زیادٕ بُلند کردار واجی آسٕنۍ۔ معاشروں کو تعمیر وقت کی عورتیں کرتی ہیں، وقت کی مائیں اور وقت کی بیٹیاں معاشرے کو بہتر بناتی ہیں۔ لہذا یہ آج کل کی خواتین، مدرسہ فیضان بتول للبنات میں پڑھنے والی بچیوں کے لیے اہم پیغام ہے۔ تمہیں اس معاشرے کو تعمیر کرنا ہے، گھروں کو سدھارنا ہے۔ تمہارے کوکھ سے وقت کے ولی جنم لینے چاہیے، تمہارے تربیت سے وقت کے علماء بن جانے چاہیے۔ یہِ چھو تۄہہِ ذمہٕ دٲری۔ سامعین و ناظرین، یُتُے یوت آیہِ نہٕ دیٖنچہِ خدمات، یہ بڑی ایک طویل فہرست ہے۔ آگے جب ییٚلہِ أسۍ تاریخ چھِنہ برونٛٹھ وٕچھان، آگے سنیا، اوے چھُنہ توجہ۔ فیلڈ گژھِ اکھ، اگر خاتوٗن تہِ آسہِ نا عالمہ، مرد تہِ آسہِ عٲلم، خاتوٗن تہِ آسہِ عالمہ، مرد تہِ آسہِ عٲلم، یہِ چھُنہ فیلڈ اکُے۔ یِم چھِ بہتریٖن پودا تیار کران، یِم چھِ بہتریٖن کُل تیار کران۔ 585، 87 ہجری منٛز، 587 ہجری منٛز چھُ اکھ بوٚڑ بار عالمِ دیٖن، یہِ ہسا یہِ انتقال کران۔ 587 ہجری برونٛٹھ اوس عٲلم، أمِس اوس ناو حضرت علامہ کاسانی رحمۃ اللہ تعالیٰ، صاحب بدائع الصنائع۔ تۄہہِ آسہِ نہٕ اَمہِ کِتابہِ ہُنٛد ناو بوٗزمُت، تۄہہِ آسِوٕ بوٗزمُت بُخاری شریٖف، مُسلِم شریٖف، ترمذی شریٖف، ابو داؤد، نسائی شریٖف، مشکات شریٖف وغیرہ، مسند احمد بن حنبل۔ البدائع الصنائع چھِ سۄ اہم کِتاب یۄس حنفی مسلکٕچ بُنیاد چھِ۔ تُہۍ چھا سمجھان؟ حنفی مسلک یُس ثٲبت چھُ نا احادیثو سۭتۍ کٔرِتھ تہٕ قرآن چو آیاتو سۭتۍ، تتھ منٛز چھُ اہم رول ادا کوٚرمُت صاحب بدائع الصنائع علامہ کاسانی علیہ رحمۃ اللہ تعالیٰ۔ سۄ چھِ مرجع فتاویٰ کتب، یعنی مفتیان کرام چھِ تمہِ پٮ۪ٹھ جزئیات تُلِتھ پننٮ۪ن فتواہن آرٲیش کران تہٕ پننٮ۪ن فتواہن ہٕنٛز زینت بناوان۔ تمی پٮ۪ٹھ چھِ چھُنہٕ جواب وٕچھِتھ فتوا صٲدِر کران۔ مفتی صٲب چھِ ییٚتٮ۪ن، مفتی قمر الدین اویسی صٲب، تمہِ کتابہِ ہٕنٛز اہمیت، رُتبہٕ، مقام زانن یِمٕے، یِمٕے آسن سمجھان۔ البدائع الصنائع یۄس کتاب چھِ، تُہۍ چھا سمجھان؟ یہِ کٔمۍ چھِ لیٖچھمٕژ؟ علامہ کاسانی علیہ الرحمن۔ کوٗتاہ؟ 587 ہجری برونٛٹھ۔ تۄہہِ چھا معلوم، یہِ چھِ اَکہِ کِتابہِ ہٕنٛز شرح، یہِ چھُنہٕ متن پانہٕ، یہِ چھِ شرح۔ ییٚلہِ یہِ لیکھان اوس نا علامہ کاسانی علیہ الرحمہ، ییٚلہِ یہِ شرح اوس لیکھان، دَپان اگر شرح لیکھنَس منٛز یۄس غلطی ٲس نا روزان، أمِس ٲس خاندارٕنۍ، أمِس اوس ناو فاطمہ فقیہہ، حضرت فاطمہ رضی اللہ تعالیٰ عنہا۔ دَپان یہِ ٲس أمِس تنبیہ کران، بیٚیہِ ٲسٕس تِمن غلطین تصحیح کران۔ سبحان اللہ۔ تُہۍ چھا سٲری سمجھان؟ یہِ نا اوس نہٕ لۄکُٹ مۄکُٹ عٲلِم کُنہِ مسجد ہُنٛد امام۔ یہِ چھِ قریباً 12 جلدن منٛز عربیس منٛز بدائع الصنائع۔ یہِ چھُ مرجع، یہِ ہسا یہِ فتاویٰ کتب اعظم، یہِ کتاب البدائع الصنائع۔ یہِ چھُ عرب اور عجم تمام ممالکن منٛز یہِ ہسا یہِ مقبوٗل کتاب۔ ہر مفتی سٕنٛدِس سٹیجس پٮ۪ٹھ چھِ آسان سجٲیِتھ، ہر مفتی سٕنٛدِس ٹیبلس پٮ۪ٹھ چھِ البدائع الصنائع آسان۔ ییٚلہِ یہِ لیکھن وول اوس نا، اگر أمِس کُنہِ جایہِ غلطی ٲس گژھان، تتھ کُس اوس تصحیح کران تہٕ تنبیہ کُس اوس کران؟ أمۍ سٕنٛز خاندارٕنۍ حضرت فاطمہ فقیہہ رحمت اللہ تعالیٰ علیہا۔ تُہۍ چھا معلوم؟ توجہ، دپان ییٚلہِ امام کاسانی اوس نا فتوا دِوان، تتھ اوس آسان ترٛٮ۪ن ہُنٛد دستخط۔ توجہ، کیٛاہ اوس آسان؟ تُہۍ چھا فتواہس دستخط کرُن سمجھاوو تۄہہِ بہٕ أکِس جملس منٛز۔ مٲنۍ تو، بہٕ چھُس لۄکُٹ عٲلِم، مفتی قمر الدین اویسی صٲب چھِ بٔڑۍ عٲلِم۔ تُہۍ چھا سمجھان؟ اگر بہٕ کانٛہہ فتوا لیکھٕ، کیٛاہ لیکھُم؟ فتوا۔ اگر بہٕ وۄنۍ یژھٕ ہو یہِ گوٚژھ مقبوٗل گژھُن، برونٛٹھ گٔژھۍ لُکھ اَتھ مانٕنۍ۔ یُس میانہِ کھۄتہٕ بوٚڑ مفتی صٲب آسہِ نا، بہٕ دَپہٕ تٔمِس، ہتہٕ حظ یَتھ کٔرۍتو دستخط، تاکہِ یہِ بنہِ معتبر زیادٕ، یہِ بنہِ مستند زیادٕ۔ تُہۍ چھا سٲری سمجھان؟ بہٕ گژھٕ حضرتن نِش، حضرت یَتھ کٔرۍتو دستخط پنُن، تاکہِ یُس برونٛٹھ پرن وول آسہِ، سُہ دَپہِ، او، اَمیُک معنی گوٚو، یَتھ چھُ مفتی قمر الدین اویسی صٲبن تہِ دستخط کوٚرمُت، یہِ چھُ درست، یہِ حُکم چھُ مانُن۔ تُہۍ چھا سمجھان؟ تُہۍ چھا معلوم، ییٚلہِ علامہ کاسانی صٲب اوس نا فتوا لیکھان، دستخط اوس آسان أمۍ سٕنٛز خاندارٕنۍ تہٕ ہیہر باب سُنٛد تہِ۔ ترٛٮ۪ن ہُنٛد دستخط، اکھ اوس ہیہر باب سُنٛد آسان، بیٚیہِ اوس علامہ کاسانی سُنٛد آسان، بیٚیہِ اوس آسان أمۍ سٕنٛز خاندارٕنۍ حضرت فاطمہ سُنٛد دستخط۔ أمۍ سٕنٛدِ دستخط سۭتۍ ٲسۍ فتوا مستند تہٕ معتبر یِوان ماننہٕ۔ یہ حال تھا وقت کے خواتین کا، اس طرح انہوں نے خدمات دین اور خدمات اسلام انجام دیے ہیں۔ یہِ چھُنہٕ أزۍ یوت پیوٚمُت یَتھ اجارے بونیارس منٛز مدرسے فیضان البنات، مدرسۃ البنات چھُنہٕ ییٚتی یوت، مدرسے ہدایت البنات یوت، 1400 سال سے ایسے مدارس خواتین کی دین اسلام کے لیے موجود تھے اور قائم تھے۔ تُہۍ چھا سٲری سمجھان؟ تہٕ یِم کامہِ چھِ خواتیٖنو انجام دِژمٕژ اسلام خٲطرٕ۔ اچھا سنیے آپ، یہِ ہسا یہِ، اوے ووٚن مےٚ، اگر فیٖلڈ آسہِ نا اکھ، اتھ منٛز چھِنہٕ دُشوٲری گژھان زندگی گُزارنس، اتہِ چھِ بہتریٖن پودے تہٕ بہتریٖن درخت گژھان تیار، مُشکہٕ پودے چھِ گژھان تیار اتہِ۔ لیکن ییٚلہِ نہٕ وۄنۍ فیٖلڈ اکھ اوسُے، یۄس غٲر عٲلِم ٲس، خاندار چھُس عٲلِم، ہُہ چھُ پانہٕ غٲر عٲلِم، ہُمِس چھُ باسان ییٚتہِ یہِ چھِ کِتاب پران، یہِ چھُ وقت ضایع کران۔ حضرت سفیان ثوری رحمۃ اللہ علیہ، یہِ اوس تابعیٖنو منٛز عظیٖم، بوٚڑ تابعیٖن، حضرت سفیان ثوری، بوٚڑ بار فقیہ، بوٚڑ بار عٲلِم۔ أمۍ سٕنٛز خاندٲری ٲس ونان پننِس خاندارس، دوٚپنس، یہِ ٲس ونان، هذه الكتب أضر علي من ثلاث ضرائر۔ یہِ ٲس دپان، چانہِ کِتاب چھِ ترٛٮ۪ن سوتنن ہٕنٛدِ کھۄتہٕ زیادٕ باری مےٚ پٮ۪ٹھ۔ سوتن چھِوا سمجھان؟ بیٛاکھ زنان، خاندارس یۄس بیٛاکھ خانداری آسہِ، سۄ چھِنہ بیٚیِس پٮ۪ٹھ واریاہ کھران تٔمِس، گوٚب گژھان تٔمِس۔ سۄ ما چھِ خۄش کران؟ اکھ خانداری چھَنہٕ زٕہٕے خۄش کران کہِ میون خاندار کرِ بیٛاکھ خاندار۔ تُہۍ چھا سٲری سمجھان؟ یہِ اوس دپان، خاندار سٕنٛز کِتاب چھِ مےٚ تین سوتنوں سے بھی زیادہ بھاری۔ وجہ کیٛاہ؟ فیٖلڈ اوس نہٕ اکھ۔ وہ عالم تھے، یہ غیر عالم تھے۔ سۄ ٲس نہٕ تِہنٛز خدمات ہٮ۪کان سمجھِتھ، لیکن اگر دۄنوَے آسن، ماشاء اللہ، اللہ تعالیٰ ہن چھُ بہرحال یہِ فضل و کرم مےٚ ناچیزس عطا کوٚرمُت۔ تۄہہِ یِم آسن زانان، اوے دِژاو مےٚ یِہوٚے اشارٕ۔ یتھ کُن چھِ مےٚ مضبوٗط نسبت۔ میٲنۍ اہلیہ یۄس چھِ، سۄ چھِ سرزمین بارہمولہ، جوشکورٕچ۔ تٔمۍ یُس ادارٕ قٲیِم اوس کوٚرمُت مِلِتھ، یہِ ہسا یہِ مفتی قمر الدین اویسی صٲبس سۭتۍ، کرٛالہٕ ہاراہس منٛز مدرسہ ہدایت البنات، سۄ ٲس تتہِ معلمہ، مدرسہ ٲس سۄ تتہِ، صدر المعلمات ٲس سۄ ایز پرنسپل صاحبہ کٲم کران۔ اور یۄس ییٚتِچ بچی چھِ، ییٚمۍ یہِ ادارٕ قٲیِم چھُ کوٚرمُت، پیٖر محمد امیٖن صٲبٕنۍ بٔچی محترمہ رابعہ امیٖن، تٔمۍ چھُ یہِ ادارٕ قٲیِم کوٚرمُت۔ سۄ چھِ تٔمۍ سٕنٛزٕے شاگردہ۔ سۄ چھِ تٔمۍ سٕنٛزٕے شاگردہ، تٔمۍ چھُ یہِ ادارٕ قٲیِم کوٚرمُت، ہے نا؟ تو یعنی یۄس میٲنۍ اہلیہ چھِ، تٔمِس نِش چھُ أمۍ پوٚرمُت۔ اوے اوسُس بہٕ دپان، یہِ چھِ پیداوار مدرسہ ہدایت البناتٕچ، ہے نا؟ لہذا چھِ یتھ جلسس ہمیشہ اوے سرپرستی مفتی قمر الدین اویسی صٲب۔ یہِ چھُ ہمیشہ یتھ جلسس۔ تُہۍ چھا سٲری سمجھان؟ ہے نا؟ یہِ فضل و عنایت، یہِ کرم چھُ خۄدایَن مےٚ تہِ عطا کوٚرمُت۔ ماشاء اللہ۔ صلى الله عليك يا رسول الله۔ اچھا۔ تُہۍ چھا سٲری سمجھان یہِ؟ لہذا دینی خدمات یِتھ پٲٹھۍ مردو چھِ انجام دِژمٕژ، تِتھ پٲٹھۍ چھِ خواتیٖنو تہِ دِژمٕژ۔ یہِ کڑی تہِ چھِ تَمچی۔ لہذا اَسہِ پَزن یِم قٲیِم تھاوٕنۍ، یِم ادارٕ۔ یِم ادارٕ پَزن اَسہِ قٲیِم تھاوٕنۍ۔ اَسہِ پَزِ یِمن حوصلہ کَرُن۔ اَسہِ پَزِ نہٕ مذاق تُلُن۔ اَسہِ پَزِ نہٕ یہِ وَنُن، ہے، وۄنۍ درٛاے یِم عالمن رۄنٛگ، یِم کیٛاہ کَرن؟ معاذ اللہ، استغفر اللہ۔ اگر علامہ کاسانی سٕنٛز خانداری تہِ وَنیٛاو کٲنٛسہِ، وۄنۍ درٛاے یہِ، وۄنۍ کیٛاہ کَرِ یہِ؟ یِم خدمات ما یِہن انجام؟ حضرت خدیجۃ الکبریٰ، عائشہ صدیقہ ہن یِم خدمات تہِ سمجھان، یِم خدمات ما یِہن انجام؟ تُہۍ چھا سٲری سمجھان؟ اچھا، اوے توجہ، اوے چھِ تاریخ منٛز بعض خواتین مردن ہٕنٛدِ کھۄتہٕ زیادٕ شان و شوکت واجہِ، بلند رتبہ تہٕ مقام واجہِ۔ توجہ سے سمجھے آپ، توجہ۔ یۄس خاتون اللہ تعالیٰ ہن با حیا تہٕ با شرم آسہِ نا بنٲومٕژ، ان کی کوکھ سے بھی ویسے ہی بچے جنم لیتے ہیں۔ توجہ سے آپ سنیں۔ قرآن پاکس منٛز چھُ حضرت موسیٰ علیہ السلام سُنٛد قصہٕ۔ تتھ منٛز چھُ لیکھِتھ موسیٰ علیہ السلام سٕنٛدِس قصس منٛز۔ دیکھو، تواریخ میں کیسی کیسی خواتین گزری ہیں۔ تۄہہِ آسِوٕ معلوم شاید قرآن پاکس منٛز چھُ صرف تِمن حضراتن ہُنٛد تذکرہ، مرد حضراتن ہُنٛد تذکرہ، شاید چھِ تِموٕے یوتن اہم کارنامہٕ انجام دِتۍ۔ جیسے انبیاء کرامن ہُنٛد تذکرہ چھُ نا، تتھ منٛز چھُ بیٚیہِ تہِ کینٛژن ہُنٛد تذکرہ۔ تۄہہِ چھا معلوم، موسیٰ کلیم اللہ چھُ اکہِ ساتہٕ بِہِتھ اما شہرِ شامس منٛز، اتہِ چھِ کینٛہہ لُکھ کِہرِس تل نا یس یہِ پننٮ۪ن جانورن تریش چاناوان، پننٮ۪ن جانورن۔ دوٗر چھِ زٕ خاتوٗن بِہِتھ، یِمن تہِ چھِ جانور، مگر یِم چھِنہٕ تریش چاناوان، کیازِ مرد چھِنا، لہذا چھِ یِم حیا کران۔ یِم چھِ دپان، مرد مۄکلاین، ادٕ چاناوو أسۍ پنٕنۍ جانور کِہرِس منٛز تریش۔ تُہۍ چھا سمجھان؟ حضرت موسیٰ کلیم اللہس پیٚیہِ دوٗری نظر، یہِ گوٚو یِمن قریب۔ دوٚپنکھ، کیٛاہ وجہ؟ تُہۍ کیازِ نہٕ تریش چاناوان پننٮ۪ن یِمن جانورن؟ دوٚپُکھ، نہ حظ، اتہِ چھِ مرد، مردن سۭتۍ گژھِ نہٕ اختلاط، لہذا أسۍ چھِنہٕ یژھان یہِ۔ تۄہہِ چھا معلوم، کٔمۍ سٕنٛز کورِ آسہٕ؟ یِم آسہٕ حضرت شعیب علیہ السلام سٕنٛز کورِ۔ یِم آسہٕ وقتہٕ کِس پیغمبر سٕنٛز کورِ۔ وٕچھِو، وقتُک پیغمبر یُس اوس نا، یِہٕنٛزن گرن منٛز کٕم کورِ چھِ پٲدٕ گژھان۔ یہِ چھُ درس سانہِ خٲطرٕ کہ ہمارے گھروں میں بھی ایسی خواتین پیدا ہو۔ توجہ سے سنیں، بڑی اچھی بات ہے آپ کے لیے ہے۔ فرماوان، حضرت موسیٰ کلیم اللہن کوٚر یِمن مدد، دوٚپنکھ، کِہیٖنۍ چھُنہٕ پرواے، یِم جانور دِیِو بنٛد یِمن تریش چانٲوِتھ۔ أمۍ کوٚر یِمن مدد، یِم گٔے جلدی فارغ۔ ییٚلہِ یِم گرٕ جلدی واژ، مٲلۍ دوٚپُکھ حضرت شعیب علیہ السلامن، دوٚپنکھ، آز کیازِ آیوٕ تُہۍ جلدی؟ کیازِ؟ یُس ہر دۄہُک روٹین اوس نا، معموٗل اوس، سُہ اوس نا یہِ، یِم ٲسۍ یِوان ژیٖرۍ، تاخیٖر سان، یِم ٲسۍ نا ژیٖرۍ واتان گرٕ۔ آز وٲتۍ یِم جلدی۔ دوٚپنکھ، وجہ کیٛاہ چھُ؟ تُہۍ کیازِ آیوٕ جلدی؟ یِمو دوٚپُس، ہتہٕ حظ، جلدیُک وجہ گوٚو، اکھ نیک مرد اوس، اکھ نیک انسان اوس، تٔمۍ کوٚر اَسہِ مدد، تٔمۍ چانٲے سٲنۍ جانور تریش، أسۍ گٔے جلدی فٲرِغ۔ اَسہِ پیوٚو نہٕ مردن ہٕنٛدِس مۄکلاونس انتظار کرُن۔ اما فرماوان شعیب علیہ السلامن دوٚپُس، دوٚپنکھ، تٔمِس جوانس کٔرِو آلو، تٔمِس کٔرِو، تٔمۍ کوٚر اَسہِ پٮ۪ٹھ احسان، تٔمۍ کوٚر احسان اَسہِ پٮ۪ٹھ، أسۍ دِمو تٔمۍ سٕنٛدِ احسانُک تٔمِس بدلہٕ۔ اما درٛاے یِمو بیٚیو منٛز نہ، دوٚیو خاتوٗنو منٛز یِم کورِ آسہٕ، یِمو منٛز درٛاے اکھ أمِس آلو کرنہِ۔ یۄس یہِ درٛاے نا آلو کرنہِ، خۄدایَن کوٚر یہِ بیان کلامس منٛز، پننِس کلامس منٛز۔ رۄبن دوٚپ، اللہ تعالیٰ ہن فرموو، دوٚپُن، فجاءته إحداهما تمشي على استحياء إن أبي يدعوك ليجزيك أجر ما سقيت لنا۔ دوٚپُن، فجاءته إحداهما على استحياء۔ یِمو دویو کوریو منٛز آے، یہِ درٛاے أمِس بُلاونہٕ خٲطرٕ۔ فرماوُن، یِمو دویو کوریو منٛز آے اکھ على استحياء، شرم و حیا کے ساتھ چلتے ہوئے۔ تمشی علی استحیاء، فجاءت احداہما تمشی علی استحیاء، یعنی باحیا باشرم ہو کر چلتی ہوئی ایک خاتون ان میں سے آئی۔ تُہۍ چھا سمجھان؟ قرآن کریم صرف یُتُے بیان، یِمو منٛز آیہِ اکھ آلو کرنہِ۔ مگر رۄبن کیٛاہ دوٚپ؟ شرم سان، حیا سان آیہِ یِمو منٛز اکھ أمِس آلو کرنہِ۔ اچھا، یُتُے یوت نہٕ کینٛہہ، یعنی تٔمۍ سٕنٛدِس پکنس منٛز، چال ڈال منٛز ٲس نہ، سۄ ٲس شرم تہٕ حیا۔ سۄ ٲس نہٕ غٲر مردن پانس کُن مایل کران، سۄ چال ڈال، سُہ رفتار، سُہ پکُن۔ مگر رۄبِ کائناتس آو تٔمۍ سُنٛد یہِ شرم و حیا سان یوٗتاہ پسند پکُن کہ اللہ نے اس کو اپنا مقدس کلام بنا لیا۔ ایسی عظیم خواتین بھی اس تاریخ میں گزری ہے۔ انبیاء علیہم السلام، ان کے گھروں میں ایسی خواتین جنم لیتی ہیں۔ اگر تُہۍ یژھان چھِو پننٮ۪ن کورٮ۪ن منٛز یہِ شرم تہٕ حیا برقرار تھاوٕنۍ، یہِ شرم و حیا خواتین پٲدٕ کرٕنۍ، تو پھر مدرسہ فیضان بتول للبنات جیسے ادارے قائم ہونے چاہیے۔ یہ ایسے ادارے ہیں جن سے ایسے قرآن پڑھنے والی باحیا باشرم خواتین، معاشرے کی خواتین پیدا ہوں گی۔ انشاءاللہ۔ تُہۍ چھا سٲری سمجھان؟ یِژھ خواتین چھِ تواریخس منٛز گُزریمٕتۍ۔ یِتھ پٲٹھۍ یِم خدمات چھِ تِہنٛدِ، اور یِمن خدماتن چھِ تعریف و توصیف کٔرمٕتۍ کٔمۍ؟ کلام پاکن، پانہٕ رب العزت رب العالمین۔ ونُن اوس واریاہ، مگر چونکہ وقت چھُنہٕ کینٛہہ، أسۍ ونہاو یِمو ادارو مدارسن ہٕنٛز حفاظت کۭژاہ چھِ ضروٗری، یِمو دین اسلامٕچ خدمات کۭژاہ چھِ، یہِ ہسا یہِ، انجام دِژمٕژ۔ مگر وقت چھُنہٕ کینٛہہ، وۄنۍ بوزو أسۍ سٲری رٔلِتھ مِلِتھ غازی ملت، وادی کشمیر عظیم عالم دین حضرت علامہ مولانا عبدالرشید داودی صٲبنٕے، ہے نا؟ یِمو اکھ عظیم یِہے پیغام چھُ تِہُنٛد، توجہ، یہی پیغام ہے ان کا بھی۔ تِمو یۄس عظیم تحریک ہٕنٛز، تحریک صوت الاولیاء ہٕنٛز بنیاد چھےٚ نا ترٲومٕژ، اس کا بھی پیغام یہی ہے، مقصد اور غرض یہی ہے۔ ہزاروں نوجوان اور ہزاروں بیٹیاں اس تحریک کے ساتھ ابھی جڑی ہے وادی کشمیر۔ یِہُنٛد غرض واحد چھُ یِہے، مقصد واحد چھُ یِہے کہ دین اسلام کی تعلیم و تربیت اور احکامن پٮ۪ٹھ روزن یِم جوان اور قوم کی اور اسلام کی بیٹیاں کاربند۔ واحد مقصد یہی ہے۔ اسی پیغام، اسی آواز کے ساتھ، یہی وجہ ہے کہ وہ نکل چکے ہیں۔ اللہ تعالیٰ کٔرِن تِم اتھ مقصدس منٛز کامیاب تہٕ کامران، اسہِ تہِ کٔرِن کامیاب و کامران۔ یُس یہِ ادارٕ چھُ مدرسہ فیضان بتول للبنات، یہِ چھُ تُہنٛدِس تعاونس پٮ۪ٹھ، تُہنٛدِس مددس پٮ۪ٹھ، اتھ گژھِ حوصلہٕ افزٲیی کرن۔ پروردگار عالمین کٔرِن اتھ تہِ دِن دُگنی راتھ چُگنی عطا۔ پروردگار عالمین اسہِ سانٮ۪ن گۄنہن مغفرت، سانٮ۪ن امواتن مغفرت، میٲنِس والد صٲبس کر مغفرت۔ پروردگار عالمین سانٮ۪ن بٮ۪مارن شفا، حٲضرن ہٕنٛدٮ۪ن بٮ۪مارن شفا، میٲنِس والدِ نسبتیس کر شفای کاملہ و عاجلہ عطا، والدہ محترمہ شفای کاملہ و عاجلہ عطا۔ پروردگار عالم پیر محمد امین صٲب أمِس کر عمرِ برکت، عملن کرُس برکت۔ پروردگار عالمین مزید دِس دینی خدماتُک توفیق۔ یۄس أمۍ سٕنٛز بچی چھِ شوق و جذبہٕ سان یہِ خدمات دِوان انجام، اللہ تعالیٰ کٔرنس اتھ منٛز کامیاب و کامرانی عطا۔ اللهم تقبل منا إنك أنت السميع العليم۔ سبحان ربك رب العزة عما يصفون، وسلام على المرسلين والحمد لله رب العالمين۔ بحق الله أكبر، الله أكبر، لا إله إلا الله، والله أكبر، الله أكبر، ولله الحمد۔ آرام سان، آرام سان، آرام سان، آرام سان۔